السلام علیکم کٲشرِو، مےٚ چھُ ناو عادل تہٕ خٲر مقدم چھُ تُہُنٛد قزاقستان چہِ یَتھ روزمرہ زندگی منٛز، یَتھ منٛز بہٕ شیئر چھُس کران پنٕنۍ لایف، ییٚتیُک ٹریڈِشن، کلچر تہٕ وۄتھُن بِہُن۔ آز اوس جمعہ تہٕ بہٕ تہٕ اویس صٲب درٛاے سرٛان وان کٔرِتھ تہٕ قمیٖض شلوار لگٲیِتھ مسجد کُن۔ أڑِس کھٔتۍ أسۍ گاڑِ تہٕ کینٛہَس کٔڑۍ قدم 10-15۔ ییٚتِکۍ لُکھ چھِ مسجدن تہٕ سیکرڈ منتھ رمضانس پٮ۪ٹھ زیادٕ پہن انویسٹ کران تہٕ باقی دیٖن نِش چھِ بے خبر۔ نٮ۪مازا وٮ۪مازا پٔرِتھ نیران چھُس بہٕ ہوسٹل کُن تہٕ یِتھ کٔنۍ آز کٔشیٖرِ منٛز چھِ کۄلن ہُنٛد حال، تِتھَے کٔنۍ چھِ ییٚتہِ تہِ ہرُد چلان۔ ہوسٹل وٲتِتھ چھُس بہٕ کران لنچ تہٕ أتھۍ سۭتی چھُ مےٚ آسان گژھُن کرکٹ میچ گِنٛدنہِ۔ تہٕ الماٹیَس منٛز کرکٹ میچ گِنٛدُن چھُ برابر أکِس مٔہِس گلوکوز بَرُن۔ فاینلی چھُس بہٕ واتان گراؤنڈس منٛز تہٕ ٲخٕر کار چھِ أسۍ زینان میچ تہِ۔ اَمہِ پتہٕ چھُ مےٚ آسان گژھُن پرٛٲنِس ہوسٹلس پٮ۪ٹھ، ییٚتہِ مےٚ آسان چھُ اَنُن لگیج۔ تہٕ أتھۍ سۭتی چھِ أسۍ دِوان میٹرووَس وۄٹھ۔ اگر ولاگ گوٚو پسنٛد، کٔرِو فالو تہٕ شیئر تہٕ بِہِو رۄبَس حوالہٕ۔